السلام علیکم۔ سٮ۪ٹھاہ افسوٗس گوٚوُم تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بوٗزُم شبیٖر خانہٕ بل اَسناوان گِنٛدناوان چھُ، تٔمِس چھُ آمُت کالہٕ لاینہٕ۔ ؤلِو یَتھ ویٖڈیوَس منٛز وٕچھو شبیٖر خانہٕ بل کیٛاہ چھُ وَنان، کیٛاہ آو تٔمِس سۭتۍ کالہٕ پیش۔ ؤلِو ویٖڈیو کَرو سٹارٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آصف شفیع ایک بار پھر آپ کی خدمت میں حاضر۔ اس وقت میں شبیر کے ساتھ ہوں، لیکن بڑی ہی دکھ کی بات ہے کہ اس کو کل رات کسی نے پیٹا ہے، بہت پیٹا ہے۔ اس کی بازو بھی زخمی ہوئے۔ یہ خود کہے گا کہ کس نے مجھے مارا اور کیا کیا۔ شبیر۔ بہٕ کَڑَکھ تیٚلہِ موج تہٕ مَٹہِ، یِم ٲسۍ مےٚ تٔمِس ژِچہِ لگاوان کَنہِ۔ تہٕ پَتہٕ کیٛاہ، پَتہٕ ٲسۍ پَتہٕ تٔمِس پھُٹ اَکہِ دۄہ بِچارِ ییٚتَس زنٛگ، دوٚپُن، "شبیٖر، یِم چھِ کَنہِ لگاوان۔" یِمَن اوس گۄڈٕ پٮ۪ٹھَے میون بٔدیات ییٚتہِ۔ اَتھ چھُ تھانَس منٛز پرچہٕ بَنٲیِتھ افسرَن تھوٚمُت۔ اَکہِ لَٹہِ اوسُس بہٕ موجہِ سَران، مےٚ لگوو أکۍ لٔڑکَن ییٚتہِ حظ، بہٕ اوسُس موج بَران ٹریکٹرَس، مےٚ لگوو تٔمۍ دَب، مےٚ گوٚو کَلَے بِہِتھ۔ مےٚ چھُ خوٗن وَسان یِتھ کٔنۍ۔ بہٕ گوٚوُس تھانَس منٛز، ییٚتہِ چھُ فاروق بٹ، اَتھ چھُ باضٲبطہٕ کاکُد بَنٲیِتھ تھانَس منٛز، سُہ موٗد فاروق بٹ، سُہ چھُ ییٚتہِ اوقاف پریزیڈنٹ، تٔمۍ ووٚن نیٚچوِس، تٔمۍ چھُ میرناتھ گوٚنٛڈٕے نیٚچوٗ، دوٚپنَس، اگر یہِ میٛٲنۍ سیٖل دِژٕس کٲنٛسہِ یا لیٹر پیڈ، مےٚ، اگر بہٕ مَرَے تہِ، یہِ دِزِ نہٕ کٲنٛسہِ۔ برابر ترٛاو تَتھ مےٚ نیٚچوٗ، کیٛاہ تہٕ تَمی آیہِ۔ سُہ چھُنہٕ کٲنٛسے دِوان۔ سُہ تٔمِس زَن آیہِ خبر کٕم گامَس منٛز گُنڈٕ لٔڑکہٕ۔ سُہ چھُنہ کٲنٛسہِ۔ مگر اَکھ چیٖز، وۄنۍ چھُ اَکھ چیٖز، تٔمۍ چھُ تَتھ کاکدَس دستخط کوٚرمُت، أمۍ سٕنٛدِس مٲلِس تہِ دیُت کاکدَس دستخط، ییٚلہِ مےٚ یہِ دَب لَگوو ییٚتھَس ٹیٖن دَب۔ تہٕ بیٛاکھ چھُ اَتھ یہِ بَٹھٕ وول چھُ نذیٖر، تہٕ یہِ چھُ مےٚ لَرِ بَسان، یورٕ چھُ مےٚ رٲچھ کَران، یورٕ آو بِچور کالہٕ، دوٚپ مےٚ، "گَتو، یے یورٕ آو کامہِ پٮ۪ٹھ، تۄہہِ لَگٲوٕس کٔنۍ، تٔمِس گٔے وۄنۍ نٔرٕے بِہِتھ، سُہ موٗد وۄنۍ ہٲرو، اگر یہِ مَرِ وۄنۍ، یہِ کَتہِ وۄنۍ ذِمہٕ، یہِ چھُ نذیٖر کیٛاہ بَٹہٕ وول۔" بات یہ ہے کہ جب میں اس سے ملنے آیا آج تو یہ رو رہا تھا اور بعد میں جب اس کو میں نے پوچھا کہ بات کیا ہے، تو یہ اس کا کہنا ہے کہ یِمن چھُ تھانس منٛز کاکُد بنٲیِتھ، یِمن چھُ تھانس منٛز کاکُد بنٲیِتھ۔ اگر ہسا شبیٖرس کٔنۍ آیہِ وۄنۍ یا أمِس کینٛہہ گوٚو، رۄپیَس 2 لَچھ تھٲیزیو ژھۄدَم کٔرِتھ، بیٚیہِ چھُنہٕ یہِ لٔڑکہٕ ترٛاوُن یَلَے۔ اس کا کہنا یہ ہے کہ، اس کا کہنا یہ ہے، تھانٕکۍ افسرن، تھانٕکۍ افسرن۔ اس کا کہنا یہ ہے کہ میں جب کل رات ویڈیو بنا کے آیا تو میں بیٹھا ہوا تھا اپنے گھر پہ اور اچانک اس میں سے کوئی لڑکا آیا تو اس نے مجھے پتھر مارا اور بازو زخمی کیے۔ اَمیُک مطلب گوٚو، تیٚلہِ چھِ یِم آتھر وٲتۍ ییٚتہِ۔ مارٮ۪ن تیٚلہِ سیوٚدُے سوٹَس تانٛگرٕ کَنۍ۔ یہِ گٔے سیٖل لگٲوٕکھ یَتھ تہٕ آز لگٲوٕکھ سیٖل، بہٕ مَریٛاوُس۔ پَگاہ اَنن گَنٕے سیوٚد تہٕ ژَنن اَندَر تہٕ مارٮ۪ن مےٚ۔ تہٕ بیٚیہِ کیٛاہ ژٕ کیٛاہ چھُکھ یَژھان وَنُن؟ بہٕ چھُس یَژھان، یہِ کٔرِہُن حظ بنٛدٕے، یہِ کٔرِہُن، یہِ ژھٕنِہُن کِلٕے کٔرِتھ یُتھ لٔڑکہٕ۔ حظ ژھٕنُن کِلٕے تۄہہِ کٔرِتھ۔ یعنی کہِ ییٚتٮ۪ن عیوٗبَن سانہِ ہُمۍ بَٹوٲرۍ کَنہِ لگایہِ، تیٚلہِ کیٛازِ مورُکھ سُہ اَنہِ ڈوٚر؟ تیٚلہِ کیٛازِ مورُکھ سُہ اَنہِ ڈوٚر؟ تیٚلہِ اگر تھانَس سُہ رٔٹِتھ نیوٗ، تیٚلہِ کیٛازِ مورُکھ سُہ اَنہِ ڈوٚر؟ یُتھ لٔڑکہٕ کیٛازِ چھُنہٕ تَگان مارُن، یُس تۄہہِ تھاوِوٕ، بہٕ تہِ تۄہے لوگُن پُلیٖسَس منٛز، لٲنہِ منٛز، بہٕ اوسُس پھرٛٮ۪س چھَلان، بہٕ موٗدمُت اوسُس، کالہٕ چھِ مےٚ خوٗن اوس وَسان یَپٲرۍ قمیٖضو، شاٹہِ کِنۍ یَپٲرۍ، برداش اوس کَران، تَمی موٗجوٗب ییٚمہِ 6.5 کَرُن مۄلہِ بَنووُس۔ وۄنۍ کٔمۍ لَگنووُے ژےٚ؟ ناو وَن ژٕ مٲلِس۔ أمِس چھُ یہِ نیٚچوٗ أنیُن تۄہہِ رٔٹِتھ، یہِ چھُنہٕ ترٛاونٕے مارنہٕ بغٲر۔ أمۍ کیٛاہ کوٚرنَے کیٛاہ؟ کوٚرنَے کیٛاہ؟ أمۍ حظ، یہِ بہٕ آوُس گۄڈٕ ڈرامہ بَنٲوِتھ، بہٕ چھُس دارِ پٮ۪ٹھ چٮ۪وان، چٮ۪مہٕ ہا وۄنۍ چاے۔ مےٚ چھُ پَننُے ٹٮ۪نشَن ووتمُت، ژےٚ چھےٚ پَے تٔمۍ تُج سیٖٹ تہٕ لَگووُن مےٚ یَتھ، بہٕ مَریٛاوُس، مےٚ چھِ نٔرٕے وَدان، تُہۍ چھِو نا دَپان وَل ہور تہٕ وَل یور۔ یِتھِس جوانَس وٕچھتو کہِ تُہۍ کیٛاہ چھِ کَران ییٚتہِ۔ تو میں گزارش یہی کرتا ہوں۔ اَمیُک مطلب گوٚو، أمِس چھُنہٕ کٕہٕنۍ ییٚتہِ۔ بڑی دکھ کی بات ہے۔ اگر نہٕ مےٚ چھُیی نہٕ کانٛہہ، تیٚلہِ ؤنۍ تو سیوٚدُے، ژَتہِ مایہِ، بہٕ 6.5 کَرُن مٲلِک بَناوُس۔ اور بات یہ ہے کہ یہ وہ بندہ ہے کہ جس نے ٹف ٹائمز کے دوران ہمیں بہت ہنسایا ہے۔ تو it is only the person in Anantnag who trying to, you know, who trying to bring smiles on many faces in Kashmir and especially outside the Kashmir. So I request all of you to share this video and hopefully Shabir will get justice. Thank you. تٔمۍ کٔر، یہِ تھٲیزِ یاد ویٖڈیوَس پٮ۪ٹھ، تٔمۍ کٔر مےٚ خدمت۔ بہٕ اوسُس باپٲرۍ لٔڑکہٕ بَنومُت، دۄدٕ بَنیوس بہٕ باپٲرۍ لٔڑکہٕ۔ مےٚ اوس ہیٚتمٕتۍ فاریسٹرَس ٲسِم پھرٛٮ۪س ہیٚتمٕتۍ، مےٚ ٲسۍ ترٛٲومٕتۍ سٲری پھرٛٮ۪س پَتھر۔ مےٚ چھُ گُجِرۍ لٔڑکہٕ آسان کامہِ، دوٚپُن، "شبیٖر، تاریو لَگیو بَلاے چاے۔" مےٚ دوٚپمَس، "اوے ناے، مطلب، مےٚ کٔرۍ کٲم تہٕ تھوٚوُس اَپور۔" ییٚلہِ مےٚ وۄنۍ چاے چیٚے، نہ زَن وَنان، ییٚمۍ بہٕ 6.5 کَرُن مٲلِک بَنووُس۔ پَتہٕ تٔمِس یُس ییٚتَس، یُس یہِ محمد شعبان یہِ نیٚچوٗ چھُنہ ییٚتہِ بَسان۔ اَتہِ اوس، اورٕ ٲس زٲنہٕ، سۄ گٔے وۄنۍ ہور بَسنہِ ہُمَن شُرٮ۪ن سۭتۍ، ییٚتہِ تھوٚوُن زیُٹھ نیٚچوٗ، ہُہ، یہِ کیٛاہ چھِ أمِس وَنان، یہِ کیٛاہ چھِ أمِس وَنان، مُجہِ۔ یہِ نہ، یہِ مِٹھٕ، مِٹھٕ، مِٹھٕ۔ پانے کر انداز، سۄ ٲس اور گژھان، ہتے حاجہِ تَلے دیُتُے نارِ پھوٚل، دیُتُے کانٛہہ چیٖز۔ نَے رَٹھ، یِمو ٲسۍ أنۍمٕتۍ اورے نۄشو، یِہے پُشوارِ۔ نَے رَٹھ، ہتے یہِ گوٚو شیٚبِل لال۔ تو بڑے دکھ کی بات ہے، یہ بھی رو رہا ہے کہ یہ وہ بندہ ہے جس نے کہیں، کشمیر میں کئی چہروں پر ہنسی لائی ہے، لیکن یہ بھی رو رہا ہے، تو بڑی دکھ کی بات ہے۔ مےٚ چھُنہٕ کٕہٕنۍ۔ مایا واتُن، مایا واتُن۔ أسۍ مارون یہِ۔ مایا وَن سۄٹرا۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ یہِ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ اگر ویٖڈیو پسنٛد آو، ویٖڈیو کٔرِو لایک، بیٚیہِ کٔرِو کمنٹ، بیٚیہِ کٔرِو سۭتۍ سۭتۍ چینل تہِ سبسکرایب۔ شُکریہ۔